کۭتیٛاہ زانان زِ یوٚدوَے أسۍ ہیٚچھو نہٕ تِم کَتھٕ، یِم أسۍ سٮ۪ٹھاہ مُشکِل چھِ سَمجھان، تیٚلہِ ہٮ۪کو نہٕ أسۍ تہِ زٕہٕنۍ بٔنِتھ، یہِ خۄداے چھُ اَسہِ بَناوُن یَژھان۔ میٛانہِ خیال چھُ تُہۍ یہِ زانان زِ اگر تُہۍ میون پروگرام ٲسِو وٕچھان، تہٕ بہٕ چھَسو تۄہہِ واریاہ حوصلہٕ دِوان، تہٕ بیٚیہِ چھَس نہٕ واریاہ وقت گُزاران تۄہہِ یہِ ہیٚچھناونَس منٛز زِ خۄداے کوٗتاہ لول چھُ تۄہہِ ورتاوان، تہٕ تُہنٛزِ زندگی منٛز کیٛاہ مقصد چھُ تٔمۍ بنٲومٕژ، تہٕ مسیحس منٛز کیٛاہ پہچان چھِ تُہنٛز۔ جویس مایر منسٹری منٛز چھِنہٕ أسۍ ہر وقتہٕ مٔدرِ چیٖز یوت پروسان، اَسہِ نِش چھُ واریاہ ماز تہٕ جان مزٕدار سبزی تہِ۔ آمیٖن۔ عبرانیَن 12:21۔ یِنہٕ وٲلِس وقتس منٛز چھُنہٕ ربط و ضبط خوشی یٲژٕے دِوان، بلکہِ چھُ دۄکھ تہِ ہاوان، مگر تَمہِ پتہٕ سٲری ؤنِو پتہٕ کِنۍ۔ ؤنِو پتہٕ، وَنو پتہٕ۔ ؤنِو پتہٕ۔ یِم تہِ برداشت کران پۄختہٕ چھِ گٲمٕتۍ، تِمن چھُ آرام سان فرضُک پھل میلان۔ اتھ پھل کِس فصلس منٛز چھُ شٲمِل فرضٕچ پٲکیٖزگی تہٕ خۄداے سٕنٛز رضامندی سۭتۍ سۭتۍ مقصد، خیالاتن تہٕ کامٮ۪ن منٛز خۄداے سُنٛد مانُن۔ تہٕ امیُک پھل چھُ یہِ زِ أسۍ چھِ صحیح طریٖقہٕ زُوان تہٕ اتھ چھُ اَسہِ دِوان وننہٕ زِ أسۍ چھِ خۄدایس سۭتۍ مذہبی لوٗکھ۔ تمہِ پتہٕ چھُ خۄداے تِمن ٹھیٖک پٲٹھۍ ونان، یِم حالٕے اتھ تہٕ کمزور کوٚٹھۍ کٔرِو سیوٚد۔ یہِ چھُ یِتھ پٲٹھۍ وننہٕ آمُت، یوٚدوَے خۄداے تۄہہِ سۭتۍ کانٛہہ کٲم چھُ أنٛزراوان، یوٚدوَے سُہ تۄہہِ پننہِ آرام دہ ٲلہِ منٛز نٮ۪بر کڑان چھُ، تۄہہِ چھُو زندگی منٛز کینٛژن مُشکِلاتن ہُنٛد مُقابلہٕ پٮ۪وان کرُن تہٕ تُہۍ ہیٚکِو سمجھِتھ زِ خۄداے چھُ تُہنٛدِ خٲطرٕ کُس تام چیٖز أنٛزراوان زِ کینٛہہ کتھٕ چھِ یِمو کِنۍ واریاہس کالس تۄہہِ سزا میوٗل نہٕ، مگر وۄنۍ آسہِ تۄہہِ سمجھن آمُت زِ آیندٕ کرِ نہٕ خۄداے تُہُنٛد یُتھ ورتاو برداشت زِ بجایہِ پرٛٮ۪تھ ساتہٕ کلہٕ پنُن بۄن کُن تھٲوِتھ تہٕ بر محسوٗس کٔرِتھ۔ ضروٗرت چھِ ییٚمہِ کتھِ ہٕنٛز زِ تُہُنٛد گژھِ یِتھٮ۪ن لوٗکن بُتھ پھِرُن تہٕ پتہٕ لوٚت تُلُن، چاہے اَسہِ چھُنہٕ یہِ کرُن خۄش یِوان، ییٚلہِ أسۍ پانہٕ ربط و ضبطس منٛز آسان چھِ، مگر سُہ چھُ اکوے چیٖز یُس یہِ ربط و ضبط اَسہِ زندگی منٛز حٲصِل کرناوِ۔ تہٕ یُس أسۍ یژھان چھِ حٲصِل کرُن، مگر ربط و ضبط ورٲے ہٮ۪کو نہٕ أسۍ حٲصِل کٔرِتھ۔ یہِ گوٚو ٹھیٖک۔ بہٕ چھَس سمجھان زِ تۄہہِ لوٗکن منٛز چھُنہٕ ہنا ڈیٚجر آمُت۔ تۄہہِ منٛز کۭتیٛاہ ہٮ۪کن ؤنِتھ زِ خۄداے چھُ وٕنکٮ۪س تُہنٛدٮ۪ن کینٛژن ورتاون أنٛزراوان بیٚیہِ کُنہِ کتھِ خٲطرٕ؟ یہِ چھُ بڑٕ مُشکِل، یوٚدوَے تۄہہِ کُنہِ کتھِ خٲطرٕ واریاہس کالس سزا میلوٕ تہٕ تۄہہِ خۄداے چھُ تتھ موضوعس اندیکھا آسان کران تہٕ اچانک چھُ یِتھ پٲٹھۍ سپدان زِ سُہ چھُ اَسہِ ہاوان زِ سون قصوٗر کیٛاہ چھُ۔ ییٚلہِ تہِ أسۍ سۄ کٲم چھِ بیٚہان کرنہِ، کوتاہ چھُ خۄش ییٚمہِ ساتہٕ یہِ زِ خۄداے چھُنہٕ اَکہِ ساتہٕ سورُے کتھ أنٛزراوان، نتہٕ گژھِ ہے سُہ سٮ۪ٹھاہ مُشکِل۔ کوتاہ ملوٗل چھُ فرضُک سکوٗن یِنہٕ وول پھل۔ خۄداے چھُ ونان، یوٚدوَے أسۍ ربط و ضبطُک برداشت کرو تہٕ سُہ دِیہِ اَسہِ فصل ہٮ۪تھ۔ یُس جان فرضُک سکوٗن دِنہٕ وول پھل آسہِ سانہِ زندگی منٛز، بہٕ چھَس نہٕ سمجھان زِ پرٛٮ۪تھ رٲژ اگر اکھ قصوٗروار پانس سۭتۍ قصوٗر ہٮ۪تھ شۄنٛگہِ تہٕ تَمہِ سۭتۍ گژھِ سُہ زیادٕ بدتر، مگر یوٚدوَے سُہ صُبحس یِہوٚے قصوٗر دٮ۪ماغس منٛز ہٮ۪تھ نیٚنٛدرِ وۄتھِ، تیٚلہِ ہیٚکہِ نہٕ تس سٕنٛدِ خٲطرٕ اَمہِ کھۄتہٕ زیادٕ بدتر بیٚیہِ کینٛہہ سپدِتھ۔ ییٚلہِ أسۍ دُعا چھِ کران، أسۍ چھِ زانان آسان زِ خۄدایس تہٕ اَسہِ درمیان چھُ کیٛاہ تام، ییٚتٮ۪ن نہٕ اَسہِ سکوٗن قٲیِم چھُ کوٚرمُت، اَمہِ کھۄتہٕ زیادٕ آرام دہ ہیٚکہِ نہٕ کِہیٖنۍ سپدِتھ، ییٚلہِ أسۍ خۄدایَس کُن رجوٗع کٔرِتھ تَتھ مقامَس پٮ۪ٹھ واتان چھِ۔ بہٕ چھَس نہٕ زانان زِ مےٚ کیٛاہ آسہِ ہے نہٕ خۄدایَن تیُتھ کانٛہہ چیٖز موٚنٛگمُت، یُس نہٕ سکوٗن قٲیِم کَرِ ہے۔ اَمیُک مطلب گوٚو، تُہۍ چھِو نہٕ یِتھِس کُنہِ چیٖزَس مُتعلق زانان، تہٕ یِژھ نہٕ چھُنہٕ کَتھ زِ خۄداے یی تہِ أنٛزراوان اَسہِ۔ تُہۍ چھِو زٲنِتھ مٲنِتھ اَنزان لاگان، سکوٗن چھُ اَسہِ دِوان مذہبی آسنُک احساس، اَمہِ کھۄتہٕ بدتر چھُنہٕ کِہیٖنۍ آسان۔ کیٛاہ اَتھ پٮ۪ٹھ وَنیٛا کانٛہہ زورِ پٔزۍ پٲٹھۍ؟ زِندگی منٛز کانٛہہ قصوٗر محسوٗس مہٕ کٔرِو تُہۍ پٔزۍ پٲٹھۍ۔ آمیٖن۔ یہِ چھُ پٔزۍ پٲٹھۍ اکھ زبردست تجرُبہٕ یُس زن پٔزۍ پٲٹھۍ سپدان چھُ، ییٚمہِ سۭتۍ أسۍ پننِس پانس منٛز ربط و ضبط قٲیِم آسہِ کرُن۔ ربط و ضبط تہٕ پنُن پان کژِ رٹُن یوٗتاہ مُمکِن چھُ، سُہ ہیٚچھنس چھُ کانٛہہ مطلب، کیٛازِ کہِ یِہوٚے ہیٚکہِ تۄہہِ پُرسکوٗن پھل دِتھ، ییٚمِچ اَسہِ سارنٕے چاہت چھِ آسان۔ پٔزۍ پٲٹھۍ چھِ اَمِچ یہِ چاہت اَسہِ آسان۔ فُٹ بال کہِ کوچن، یا شاید ناو اوس وِنس لیمبورڈی، سُہ چھُ ووٚنمُت زِ سُہ چھُ نوجوانن ہیٚچھناون وول زِ پننِس پانس کِتھ پٲٹھۍ پزِ ربط و ضبط اَنُن، یُتھ زن أسۍ تہِ ہٮ۪کو حٲصِل کٔرِتھ، ییٚمِچ اَسہِ چاہت آسہِ تہٕ یُس نہٕ أسۍ ربط و ضبط ورٲے ہٮ۪کو کٔرِتھ۔ مےٚ چھُ یقیٖن زِ تُہۍ چھِو پننہِ زندگی منٛز کانٛہہ خواب، کانٛہہ منصوٗبہٕ تہٕ کانٛہہ مقصد۔ تُہنٛزِ زندگی منٛز آسنہٕ کینٛہہ تِتھۍ پہلو تہِ یِمن زن سُدھارٕنچ ضروٗرت چھِ، چاہے تِم مٲلی ٲسۍتن یا جسمٲنی ٲسۍتن یا باپارس مُتعلق ٲسۍتن یا منسٹری مُتعلق ٲسۍتن، تِم چھِ توٚتام حٲصِل کرٕنۍ نامُمکِن یوٚتام نہٕ أسۍ پننِس پانس ربط و ضبط قٲیِم کرو۔ مےٚ چھُ یقیٖن زِ آز کل چھِ واریاہ لُکھ کینٛہہ تِتھۍ یِم زن کٲم کرنہٕ ورٲے زیادٕ زیادٕ فٲیدٕ چھِ یژھان۔ تِم چھِ تہِ کٲم کرنہٕ ورٲے الاؤنس یژھان، مگر یِتھ پٲٹھۍ چھِنہٕ کٲم اندان۔ آز کل تِتھۍ لوٗکھ، تِم یِم نہٕ تمہِ ساتہٕ پٲدٕ ٲسۍ گٔمٕتۍ، ییٚلہِ زن تمہِ وقتہٕ کُن لُکن سخت محنت کٔرِتھ پانس اوس پٮ۪وان کماوُن، تیٚلہِ اوس تِمن تنخواہ ہُران تہٕ بیٚیہِ ٲس تِمن سٮ۪ٹھاہ چھُٹی تہِ میلان تہٕ سہوٗلیت تہِ۔ مگر آز کل چھِ زیادٕ تر لوٗکھ دوٚیمٮ۪ن مُتعلق زانُن یژھان، نتہٕ تہِ پانس مُتعلق ہُریمان فٲیدن ہٕنٛز کتھ زانُن یژھان۔ مگر افسوس، تِمن چھُنہٕ امہِ سۭتۍ کانٛہہ دلچسپی آسان۔ پوٚز ہُریمان فٲیدٕ گژھِ ہے آسُن۔ پٔزۍ پٲٹھۍ چھُنہٕ تِمن کانٛہہ امیُک مطلب۔ حقوٗقُک خیال چھُ سٮ۪ٹھاہ فٲیدٕ مند سٲنِس دُنیاہَس منٛز، تہٕ یہِ چھُ سٮ۪ٹھاہ خطرناک۔ أسۍ چھِ خۄدایَن سٲری ہِوی بنٲومٕتۍ، تہٕ یہِ چھُ پوٚز زِ أسۍ ہٮ۪کو نہٕ پٲنۍ پانے کُنہِ چیٖزَس پٮ۪ٹھ حق جتٲوِتھ۔ اَسہِ سارنٕے چھِ ہِوی موقعہٕ میلان، مگر یوٚدوَے ذِمہٕ دار شخص چھِنہٕ، تیٚلہِ ہٮ۪کو نہٕ أسۍ تہِ حٲصِل کرنٕچ وۄمید تھٲوِتھ، یہِ زن ذِمہٕ دار لوٗکن نِش آز چھُ۔ ساروی کھۄتہٕ زیادٕ بے مطلب کتھ یۄس آز کل میانہِ خیال سپدان چھِ، سۄ چھِ یہِ زِ یِم لوٗکھ کِہیٖنۍ چھِنہٕ یژھان کرُن۔ مےٚ ووٚن نہٕ یہِ زِ تِم چھِنہٕ کانٛہہ تہِ کٲم ہٮ۪کان کٔرِتھ۔ تِم لوٗکھ تہِ آسان چھِ یِمن لٲزمی مدد گژھِ میلُن تہٕ اَسہِ پزِ تِمن مدد کرُن، مگر یِم لوٗکھ کٲم چھِنہٕ یژھان کرٕنۍ، ذِمہٕ دٲری سان چھِنہٕ پنٕنۍ کٲم یژھان کرٕنۍ، بلکہِ چھِ یژھان تِمن لوٗکن پٮ۪ٹھ تحقیق کرُن، یِم زن سٮ۪ٹھاہ محنت کٔرِتھ پننہِ حصٕچ کٲم چھِ کران۔ تہٕ یِہوٚے چھُ وجہ دراصل سٲنِس سماجس منٛز تمہِ بربٲدی ہُنٛد، یۄس أسۍ نظرِ گژھان چھِ۔ بیٚیہِ کینٛہہ وننہٕ برٛونٛہہ چھَس بہٕ یہِ واضح یژھان کرُن زِ ییٚلہِ بہٕ سخت محنتہِ ہٕنٛز کتھ چھَس کران، تہٕ بہٕ چھَس نہٕ جسمن ہٕنٛز کامٮ۪ن ہُنٛد ذِکر کران۔ جسمن ہٕنٛز کٲم چھِ آسان زِ أسۍ گژھو منصوٗبہٕ بناوٕنۍ، یُس زن کینٛہہ آسہِ تہِ حٲصِل سپدِ۔ پٔزۍ پٲٹھۍ تیُتھ کینٛہہ حٲصِل کرنٕچ کوٗشِش کرٕنۍ، یہِ زن فقط خۄداے ہیٚکہِ کٔرِتھ۔ بہٕ دِمہٕ نہٕ تۄہہِ اکھ جان مثال۔ مےٚ کٔر سٮ۪ٹھاہن ؤرین مقامٕچ کوٗشِش پننِس خاندرس منٛز بدلاو اننٕچ خٲطرٕ، مگر بہٕ سپٕز نہٕ کامیاب۔ مےٚ گُزور واریاہ وقت پننٮ۪ن شُرٮ۪ن منٛز بدلاو اننہٕ خٲطرٕ، خاص کر دۄن شُرٮ۪ن۔ تِمن منٛز اوس اکھ میون بوٚڑ نیٚچو، سُہ اوس نہٕ ہٮ۪کان دوست بٔنِتھ۔ پٔزۍ پٲٹھۍ اوس نہٕ دوست ہٮ۪کان بٔنِتھ۔ باقین سۭتۍ روٗزِتھ، بہٕ چھَس پرٛٮ۪تھ ساتہٕ وَنان زِ مےٚ اوس تَسُنٛد شرٛیٚہہ سٮ۪ٹھاہ، کیٛازِکہِ سُہ اوس میون زیُٹھ نیٚچو، مگر یہِ سورُے کینٛہہ اوس نہٕ مےٚ خۄش کران۔ وۄنۍ چھُ سانہِ خٲطرٕ کٲم کران۔ تہٕ اگر تُہۍ یژھِو، تُہۍ ہیٚکِو وۄنۍ مےٚ ٹٲن تہِ ژٔٹِتھ، مگر تۄہہِ منٛز آسن واریاہ تِتھۍ شُرۍ، یِم نہٕ تۄہہِ خۄش آسنو کران۔ مگر کھڑا گٔژھِتھ یہِ وَنُن چھُنہٕ دلیری۔ بس، بس، سٮ۪ٹھاہ سپُد، اَسہِ پَزِ ایٖماندار بَنُن۔ مےٚ چھُ اَکھ دِلچسپ کَتھ، ییٚلہِ سُہ بوٚڑ گوٚو تہٕ بیٚیہِ ہیٚچھنَس خۄدایَن کُنہِ برٛونٛہہ برٛونٛہہ پَکٕنۍ۔ مےٚ اوس نہٕ سُہ اَوٕ کِنۍ خۄش کران، کیٛازِکہِ سُہ اوس برابر مےٚ پٮ۪ٹھ گوٚمُت۔ دراصل چھِ یہِ کَتھ زِ سُہ اوس سٮ۪ٹھٕے زیادٕ گرم مِزازُک۔ تَس اوس ؤلۍ ؤلۍ شرارت کھسان تہٕ بہٕ تہِ ٲسٕس تَمہِ ساتہٕ تِژھٕے۔ اَوٕ کِنۍ ٲسۍ أسۍ پرٛٮ۪تھ ساتہٕ کَژِ رَٹنہٕ خٲطرٕ ژُوان آسان۔ مےٚ اوس نہٕ سمجھی یِوان زِ تَس کیٛاہ سنا مسلہٕ اوس۔ تہٕ مےٚ تہِ اوس بالکل سُے مسلہٕ یُس میانہِ خیال تَس اوس۔ تہٕ بجایہِ اَمہِ زِ بہٕ کرٕ ہا کوٗشِش تَس منٛز بدلاو اَننٕچ یا پننِس خاندارس منٛز بدلاو اَننٕچ یا پننہِ لڑکی منٛز بدلاو اَننٕچ، یۄس زن تیٖژ صاف ٲس نہٕ ییٖژاہ بہٕ یژھان ٲسٕس۔ مےٚ پزِ ہے خۄدایَس دِنۍ کٲم کرنہٕ تہٕ سُہ أنٛزراوِ ہے میٲنۍ مسلہٕ۔ مےٚ گُزٲرۍ واریاہ ؤری بے ہمت گٔژھِتھ تہٕ محنتہِ تہِ اوسُم نہٕ کانٛہہ پھل میلان، کیٛازِکہِ خۄدایَن ٲس نہٕ مےٚ سۄ کٲم کرنہٕ خٲطرٕ دِژمٕژ۔ سۄ ٲس میانہِ جسمٕچ کٲم، تہٕ ییٚلہِ تہِ أسۍ جسمٕچ یہِ کٲم کٔرِتھ تِژھ کانٛہہ کٲم کرو، یۄس فقط خۄداے یوت ہیٚکہِ کٔرِتھ، تیٚلہِ چھُ اَکوے چیٖز اَسہِ یِوان، سۄ گٔے بے ہمتی، کیٛازِکہِ أسۍ چھِ تَمہِ ساتہٕ تہِ بے ہمتی گژھان، ییٚلہِ أسۍ یہِ کینٛہہ چھِنہٕ کران۔ کانٛہہ وَنیٛا آمیٖن؟ تِمنٕے دۄہن ٲسۍ میٲنۍ اکھ زٕ ہمسایہِ، یِمن مُتعلق بہٕ کٲم ٲسٕس کران۔ بہٕ ٲسٕس اکھ بٲژ گراکن زنان تہٕ بہٕ ٲسٕس ڈیوس مُتعلق کٲم کران، پننٮ۪ن دۄن شُرٮ۪ن مُتعلق کٲم کران تہٕ پننٮ۪ن ہمساین مُتعلق تہِ کٲم کران۔ بہٕ ٲسٕس پننِس پانس بدلاونٕچ کوٗشِش کران۔ مگر کِہیٖنۍ اوسُم نہٕ اَندان، کیٛازِکہِ خۄدایے یوت چھُ ہٮ۪کان اَسہِ بدلٲوِتھ تہٕ أسۍ ہٮ۪کو پنٛنی یٲژ حِصہٕ کٲم کٔرِتھ۔ تہٕ سُہ گوٚو مُطالعہٕ کرُن، آیتن ہٕنٛز زانکٲری حٲصِل کرٕنۍ، دُعا کرٕنۍ تہٕ خۄداے سٕنٛز اِنتظار کرُن زِ سُہ ہیٚکہِ تہِ کٔرِتھ، یہِ فقط سُے یوت ہیٚکہِ کٔرِتھ۔ تہٕ میون حِصہٕ اوس کامہِ ہُنٛد یی زِ تِتھٮ۪ن لُکن ہُنٛد خٲطرٕ دُعا کرٕنۍ، یِم زندگی منٛز مسلہٕ آسن، تہٕ مےٚ اوس ہُشار روزُن پٔزۍ پٲٹھۍ زِ بہٕ کِتھ پٲٹھۍ چھَس دُعا کران، یِتھ پٲٹھۍ نہٕ خۄداے ژےٚ پَزی ڈیو بدلاوُن، میٲنۍ شُرۍ تہٕ میٲنۍ ہمساے بدلاوٕنۍ، بلکہِ یِتھ پٲٹھۍ خۄدایا بیٚیِس کٲنٛسہِ منٛز بدلاو اننہٕ برٛونٛہہ پَزی ژےٚ مےٚ منٛز بدلاو اَنُن، کیٛازِکہِ مےٚ چھِ ساروی کھۄتہٕ زیادٕ مسلہٕ اَسہِ منٛز کٔر تِم کامہِ یِم چانہِ مُطٲبِق ضروٗری چھِ۔ بہٕ ٲسٕس منسٹری منٛز تہِ جرٕچ کوٗشِش کران، مگر وٕچھِو، بہٕ ٲسٕس اَکہِ بجہِ منسٹری ہُنٛد پھل یژھان، مگر مےٚ ٲس زندگی منٛز واریاہ مسلہٕ، چاہے مےٚ اوس تہِ کرنہٕ خٲطرٕ وننہٕ آمُت، تہٕ بہٕ ٲسٕس تِژھ رژھ کھنٛڈ تہِ، بہٕ ٲسٕس گرٕ گٔژھِتھ لُکن بایبل پرناوان، تہٕ 5 ؤرین کٔر مےٚ یہِ کٲم، ییٚتہِ بہٕ ہتہٕ بٔدین لُکن بایبل ٲسٕس پرناوان ہیٚچھناوان۔ بہٕ ٲسٕس تَتہِ خدمت گٲری ہٕنٛز کٲم کران تہٕ بایبل ٲس کالجس منٛز ہیٚچھناوان، مگر میون مقصد اوس تہِ کرنس، یہِ وُنۍ کران چھَس۔ خۄدایَن ترٛٲو میٲنِس دِلس منٛز یہِ کتھ زِ مےٚ چھُ لوٗکن بایبل ہیٚچھناوُن، مےٚ چھِ سٲرسٕے دُنیاہس منٛز لوٗکھ خۄداے سٕنٛدۍ لفظ ہیٚچھناوٕنۍ، کیٛازِکہِ مےٚ چھِ تِم خۄش کران تہٕ بہٕ ٲسٕس یژھان زِ لوٗکھ گژھن تہِ حٲصِل کرٕنۍ، یہِ تِمن خۄدایَن دیُتمُت چھُ۔ مگر مےٚ اوس کردارُک مسلہٕ۔ واریاہن لوٗکن چھِ قٲبلیت آسان، یۄس تِمن کامیٲبی دِوان چھُ، مگر تِمن منٛز چھُنہٕ کٲفی مقدارس منٛز تیُتھ کردار آسان۔ اَسہِ پَزِ خۄداے سانہِ زندگی منٛز سۄ کٲم کرٕنۍ، یۄس سۄ کرُن چھُ یژھان، تہٕ یہِ پَزِ مٔشراوُن زِ تَس چھُ تُہنٛز پہچان ہٕنٛدٮ۪ن سارنٕے لوٗکن کیٛاہ پَزِ کرُن۔ چلو، بہٕ چھَس ٹھیٖک پٲٹھۍ تبلیغ کران۔ یہِ زن تُہۍ وٕچھان چھِو، تۄہہِ پَزِ مٔشراوُن زِ خۄداے کیٛاہ چھُ تِمن لوٗکن ہٕنٛز زندگی منٛز کران، یِمو لوٗکن ہٕنٛز تۄہہِ پہچان چھَو۔ تہٕ ؤنِو، خۄداے، مےٚ منٛز کر کٲم، سون کردار ہیٚکہِ اَکہِ طریٖقہٕ پھپھلٲوِتھ۔ سُہ گوٚو ربط و ضبط دٔسۍ پنُن پان کَژِ رَٹُن۔ تَمیُک مطلب گوٚو زِ اَسہِ چھُ ضروٗرت خۄداے سٕنٛدِ رحم و کرمہٕ دٔسۍ پننہِ زندگی منٛز پنُن ورتاو خۄداے سٕنٛدِ لفظٕکۍ موٲفِق بنُن۔ یہِ چھُ پننہِ خٲطرٕ کرُن ہنا مُشکِل۔ اَمہِ خٲطرٕ چھُ تُہنٛدِس جسمہٕ کِس بٔڑِس حصس کراسس پٮ۪ٹھ لٲزم گژھُن۔ اما پوٚز، خۄدایَن چھُ اَسہِ منٛز پرٛٮ۪تھ کٲنٛسہِ ربط و ضبط وول کردار بنوومُت۔ تِموتھیوس 1:7 مُطٲبِق، خۄدایَس چھُ اَسہِ لولُک کَژِ رٔٹِتھ ذاتِ پاک عطا کوٚرمُت، نہ کہِ اکھ کھوژن وول۔ بایبلس منٛز چھُ تفصیٖل سان وننہٕ آمُت، اکھ صحت مند من گوٚو سُہ یُس زن ڈنجہِ آسہِ، یَس زن ربط و ضبط آسہِ، بیٚیہِ آسہِ نہٕ پنُن پان کَژِ روٚٹمُت۔ اَمیُک معنی چھُ زِ أسۍ ہٮ۪کو صحیح طریٖقہٕ سوٗنٛچِتھ، تہٕ یوٚدوَے أسۍ صحیح طریٖقہٕ سونٛچو، تیٚلہِ ہیٚکہِ اَسہِ صحیح ورتاو تہِ ٲسِتھ، کیٛازِکہِ سٲنِس ورتاوَس سون سونٛچ ہٮ۪س دِوان۔ خۄدایَن چھُ اَسہِ دیُتمُت، مگر سُہ اَسہِ بیٛالہِ کہِ شکلہِ منٛز میوٗلمُت، تہٕ اَسہِ چھُ تَتھ نَوِ وجوٗد کہِ وقتہٕ روحٲنی شکل دِوان، تہٕ تۄہہِ منٛز چھُ ہر اکھاہ یہِ کران، کیٛازِکہِ تۄہہِ چھُ مسیح پانہٕ نجات دِناونہٕ آمُت۔ تۄہہِ چھا معلوٗم زِ تۄہہِ چھُ اکھ نوٚو مِزاز؟ اگر تُہۍ ٲنس منٛز وٕچھِو، تہٕ تۄہہِ باسہِ نہٕ بالکل کانٛہہ فرق سٮ۪ٹھاہ وقتس تام۔ تُہۍ کٔرِو نہٕ تۄہہِ الگ ورتاو۔ تۄہہِ باسِوٕ پانس منٛز اکھ عجیٖب، خراب تہٕ کھرٕوُن احساس۔ تۄہہِ سپدِ تِژھ بے چینی محسوٗس، یۄس نہٕ تۄہہِ برونٛہہ آسہِ محسوٗس سپدان۔ یوٚدوَے تُہۍ میٲنۍ کتھ بوٗزِو، تۄہہِ چھُ معلوٗم، تُہنٛز مٲج ٲس ونان، یوٚدوَے تۄہہِ ماجہِ ہُنٛد بوٗزِو۔ اَوٕ کِنۍ چھَس بہٕ ییٚتٮ۪تھ روحٲنیتٕکۍ حق جان، اَوٕ یوٚدوَے تۄہہِ ماجہِ ہُنٛد بوٗزِو۔ مےٚ چھِ کٲفی وانس تہٕ مےٚ چھِ واریاہ کتھٕ برداشت کَرِمٕژ۔ بہٕ وَنو تۄہہِ، تۄہہِ چھُو خۄداے سٕنٛدِ وَتہِ پَکُن، نَتہٕ چھُو دُکھی سپدُن، اَوٕ کِنۍ کٔرِو تُہۍ آز پننہِ خٲطرٕ طے زِ کٔژ چکر چھِو پہاڑس أنٛدۍ پٔکۍ لگاوٕنۍ۔ اَمیُک دارمدار چھُ تۄہہِ پٮ۪ٹھ، مگر یہِ آسہِ خۄداے سُنٛد طریٖقہٕ، نتہٕ آسہِ نہٕ بیٚیہِ کانٛہہ طریٖقہٕ۔ یوٚدوَے تُہۍ سکوٗن تہٕ راحت چھِو یژھان، تیٚلہِ چھُو تۄہہِ پننِس ذاتِ پاکس سٕنٛدِ دٔسۍ زُوُن۔ تۄہہِ چھُو مسیح تسلیٖم کران۔ تۄہہِ منٛز یُس ٹی وی دٔسۍ آز وٕچھان چھُ، یوٚدوَے تُہۍ آز مسیح پننِس دِلس منٛز تسلیٖم کٔرِوُن، یوٚدوَے تُہۍ گۄناہن ہٕنٛدِ خٲطرٕ توبہٕ کٔرِو تہٕ ؤنِو، خۄداے، مےٚ چھُ چون سخ لول تہٕ ژےٚ پٮ۪ٹھ چھُم یقیٖن۔ عیسیٰ، مےٚ چھُ بھروسہٕ زِ مےٚ چھِ چٲنۍ چاہت پانس نجات دِوناون وٲلۍ سٕنٛزِ دٔسۍ کِنۍ۔ یوٚدوَے تُہۍ آز مسیح پانس نجات دِوناون وول تسلیٖم کٔرِوُن تہٕ پننیو گۄناہو نِش ہیٚکِو پوٚت، تہٕ تیٚلہِ میلہِ تۄہہِ اکھ بالکل نوٚو مِزاز۔ اَوٕ کِنۍ یُس اکھاہ تہِ مسیحس منٛز چھُ، سُہ چھُ نٔوِس وجوٗدس منٛز، پرٛانہِ کتھٕ چھِ پرٛانیمٕژ تہٕ وۄنۍ چھِ شروٗعات نوٮ۪ن کتھن ہٕنٛز۔ مگر یہِ تہِ چھَنہٕ کتھ، یہِ چھُ تُہنٛدِس روحس منٛز سپدان۔ تۄہہِ چھُنہٕ اچانک اکھ نوٚو جنم میلان، تُہنٛد جذبات چھِنہٕ الگ محسوٗس کران، تُہنٛد چاہت چھِ وُنہِ تہِ تِژھٕے۔ اما پوٚز، تۄہہِ چھُ ذاتِ پاکُک پھل میلان۔ نَوِ پٲدٲیش وقتہٕ تۄہہِ منٛز چھُ پاک روزان۔ تۄہہِ میلہِ سورُے۔ اگر تُہۍ پانس پٮ۪ٹھ سیلف کنٹرول کٔرِو، تۄہہِ میلہِ سُہ سورُے پھل، یوٚدوَے تۄہہِ یقیٖن چھُ، سُہ دِیہِ تۄہہِ منٛز۔ اَوٕ کِنۍ مہ ٲسِو آیندٕ ونان زِ مےٚ چھُنہٕ پانس پٮ۪ٹھ کنٹرول۔ مےٚ چھُ بالکل ربط و ضبط سُہ تۄہہِ منٛز أکِس بیلہِ کِس شکلہِ منٛز، تہٕ تۄہہِ چھُ اتھ بیلہِ سَگ دیُن خۄداے سٕنٛدِ لفظہٕ دٔسۍ۔ لفظ چھِ لفظُک آب تہِ ونان، کیازِ کہِ از راتھ کیُتھ خۄداے سُنٛد لفظُک بوٗزِتھ، فقط ہٮ۪تھ بِہِتھ، بھروسہٕ دٔسۍ تسلیٖم کٔرِتھ، میلوُن پنُن بھروسہٕ۔ از ییٚلہِ تُہۍ بھروسہٕ سان تبلیغ روٗزِو بوزان تہٕ بھروسہٕ کٔرِو زِ لفظ چھُ تۄہہِ منٛز کٲم کران اکہِ طاقتہٕ ورٲے طریٖقہٕ سان، تہٕ تمہِ وجہ چھِ تۄہہِ منٛز چاہت پٲدٕ سپدان سُہ زیادٕ زیادٕ حٲصِل کرنٕچ، یہِ زن تۄہہِ خۄداے دیُن یژھان چھُ، بجایہِ تہِ تۄہہِ پنٕنۍ چاہت چھِ۔ اَوٕ کِنۍ یوٗتاہ وقت تُہۍ زیادٕ زیادٕ خۄدایَس سۭتۍ گُزٲرِو، زیادٕ مُطالعہٕ کٔرِو، تہٕ ییٖژاہ زیادٕ تُہۍ دُعا کٔرِو، تیوٗتاہ زیادٕ لفظ پٔرِو، ییٖژاہ زیادٕ زیادٕ تُہۍ جان کِتابہٕ پٔرِو، تیوٗتاہ زیادٕ زیادٕ تُہۍ پننِس ذاتِ پاکس، پننِس ورتاوس منٛز تُہُنٛد عٲب ؤنِو، تہٕ تُہۍ وٕچھِو، تیوٗتاہ زیادٕ زیادٕ پھل میلوٕ تۄہہِ۔ ییٖژاہ صحیح کٲم کٔرِو، تیٖژاہ زیادٕ زیادٕ سپدِ تۄہہِ منٛز صحیح طریٖقہٕ چاہت پٲدٕ۔ بایبل مُطٲبِق چھِ أسۍ ٲخٕر کار بٔڑِتھ وٲلۍ ونان، نہ کہِ لۄکُٹ لۄکُٹ وٲلۍ، کیازِ کہِ مذہبن کُلۍ چھِ خۄداے سٕنٛدِ دٔسۍ لگاونہٕ آمٕتۍ۔ کیازِ کہِ یُتھ زن تٔمۍ سُنٛد بجرُک گۄن یی گٮ۪ونہٕ، بہٕ چھَس نہٕ خراب یژھان بنُن۔ مگر مسیح سٕنٛدِ برٛونٛہہ آسہِ اَسہِ منٛز واریاہ پننہِ زندگی سٮ۪ٹھاہ کالس شیطان سٕنٛدِس بجرس منٛز گُزاران۔ اَسہِ دیُت تٔمِس پننہِ منُک استعمال کرنہٕ تہٕ پننہِ آسنُک استعمال کرنہٕ۔ اَسہِ دیُت تس پنُن رویہِ استعمال کرنہٕ تہٕ اَسہِ کوٚر لوٗکن سۭتۍ غلط ورتاو۔ أسۍ خۄد غرض ٲسۍ، أسۍ ٲسۍ فقط پنُن خٲطرٕ یوت سُوان۔ اَوٕ کِنۍ اوس نہٕ اَسہِ خۄداے سُنٛد بجر محسوٗس سپدان، مگر وۄنۍ ہٮ۪کو أسۍ یِمن سارنٕے منٛز بدلاو أنِتھ۔ خۄدایَس دِمو یہِ کرنہٕ یُس یژھان کرُن چھُ۔ یہِ چھُنہٕ سہل، یہِ چھُنہٕ سۭتۍ یِنہٕ تس کانٛہہ لُطف، مگر ٲخرس نیرِ تتھ کانٛہہ نتہٕ کانٛہہ مطلب۔ خۄدایَن بچٲوۍ نہٕ أسۍ اَمہِ موٗجوٗب یُس زن اَسہِ تہِ سورُے میلہِ۔ یہِ زن أسۍ یژھان چھِ، سُہ چھُ یژھان اَسہِ گژھِ جان جان چیٖز میلٕنۍ۔ سُہ چھُ یژھان اَسہِ گوٚژھ دۄیہِ خٲر میلُن۔ یہِ چھُ یژھان نیت زِ أسۍ گژھِ عیسیٰ مسیحس منٛز روزٕنۍ۔ سۄ چھِ سٲنۍ خۄش نصیٖبی، سٲنۍ نیت چھَنہٕ یہِ زِ أسۍ گژھو دُنیہٕکۍ ساروی کھۄتہٕ خۄد غرض شخص بنٕنۍ، یا سٲنۍ منسٹری گژھِ دُنیاہَس منٛز ساروی کھۄتہٕ بٔڑ بنٕنۍ، یا اَسہِ گوٚژھ سورُے آسُن یہِ أسۍ یژھان چھِ، یا أسۍ گژھو کمپنی ہُنٛد سربراہ بنٕنۍ۔ سٲنۍ نیت چھِ زِ خۄداے سٕنٛدۍ دٔسۍ اَسہِ عیسیٰ مسیحس منٛز روزٕنۍ۔ اَوٕ کِنۍ آو عیسیٰ اَسہِ یہِ زِ ہاونہِ زِ مول کیُتھ چھُ آسان، کیازِ کہِ تٔمۍ اوس ووٚنمُت، یوٚدوَے تۄہہِ بہٕ وٕچھو تہٕ تیٚلہِ گژھِ زانُن زِ تۄہہِ وٕچھنو پنُن مول۔ بہٕ چھُس تُہنٛدِس مٲلۍ سٕنٛز نُمٲیندگی کرنہِ آمُت، وۄنۍ چھُ پانہٕ درٛامُت تہٕ تٔمۍ چھِ سۄ کٲم اَسہِ حوالہٕ کٔرمٕژ، سۄ کٲم ییٚمہِ خٲطرٕ سُہ سوزنہٕ اوس آمُت۔ مگر سُہ اوس اکھ شخص یُس زن اکہِ وقتہٕ أکِس جایہِ اوس آسان۔ تٔمۍ اوس ووٚنمُت، ییٚلہِ بہٕ نیرٕ تہٕ پتہٕ کٔرِو نہٕ تُہۍ فقط سۄے یٲژ کٲم یۄس مےٚ ٲس کٔرمٕژ، بلکہِ کٔرِو تُہۍ تٔمۍ سٕنٛدِ کھۄتہٕ زیادٕ عظیٖم کٲم، کیازِ کہِ سون تعداد چھُ واریاہ۔ ہنا سوٗنٛچِو، از کیٛاہ آسہِ ہے دُنیاہَس منٛز حال، یوٚدوَے پانَس مسیحی وَنہٕ وول پرٛٮ۪تھ کانٛہہ شخص آسہِ ہے دُنیاہَس منٛز عیسیٰ مسیح سٕنٛز نُمٲیندگی کران؟ تُہُنٛد خیال کیٛاہ آسہِ ہے از دُنیاہَس منٛز سپدان؟ بہٕ ہٮ۪کو تۄہہِ اکھ کتھ ؤنِتھ، یوٚدوَے أسۍ سٲرسٕے وقتس ڈٔٹِتھ تِتھ پٲٹھۍ روزو، یِتھ پٲٹھۍ أسۍ روزنٕچ ضروٗرت چھِ، تیٚلہِ آسو نہٕ دُنیاہَس منٛز أزِکۍ مسلہٕ پننٮ۪ن گاڑٮ۪ن پٮ۪ٹھ بمپر سٹیکر لگاونہٕ سۭتۍ، ۂٹِس منٛز کراس نٲلۍ ترٛاونہٕ سۭتۍ، تہٕ رٮ۪تس منٛز اکہِ دۄیہِ لٹہِ چرچ گژھنہٕ سۭتۍ، سنجیدٕ بننہٕ سۭتۍ، تہٕ یہِ وننہٕ سۭتۍ زِ خۄداے، بہٕ تھوٚکُس چرچ گژھان گژھان، تہٕ یوٚدوَے بہٕ پننِس پانس صحیح مسیحی ونان چھُس، تیٚلہِ چھُس بہٕ پٔزۍ پٲٹھۍ مسیحی بنُن یژھان۔ بہٕ چھُس تیار ربط و ضبط مُتعلق بوزنہٕ خٲطرٕ تہٕ بیٚیہِ تِمن سارنٕے چیٖزن مُتعلق بوزنہٕ خٲطرٕ یِم زن ضروٗری چھِ، یُتھ زن بہٕ مسیحس منٛز روٗزِتھ ہٮ۪کہٕ۔ یہِ چھِ تُہنٛز نیت زِ مسیحس بٔنِو، تہٕ یہِ چھِ میٲنۍ نیت زِ بہٕ تہِ بنہٕ مسیحس ہِش۔ بہٕ چھَس ربط و ضبطس مُتعلق اکھ کتھ ونُن یژھان، تہٕ مےٚ چھُ اِرادٕ تہِ یہِ کتھ کژِ لٹہِ دۄہراوٕ تہِ زِ ربط و ضبط چھُ خیالاتن کیو طاقت نِش کتہِ کور بوٚڑ۔ ربط و ضبطُک مطلب چھُنہٕ صرف یہِ زِ ییٚتہِ نیرنہٕ وِزِ ؤنِو تُہۍ، "مےٚ آو سمجھ، خۄداے شُکریہ۔ بہٕ رَچھراوٕ وۄنۍ پنٕنۍ زندگی تہٕ مےٚ میلہِ وۄنۍ قرضہٕ نِش نجات۔ بہٕ چھُس وۄنۍ پانس وزن کم کرن وول، مےٚ چھُ پنُن گرٕ صاف کرُن، مےٚ چھُ پرٛٮ۪تھ دۄہ بایبل کٮ۪ن ترٛٮ۪ن سوٗرن ہُنٛد مُطالعہٕ کرُن۔ ہیلیلویا، بہٕ کرٕ یہِ۔" تمہِ زنانہِ دیُت مےٚ سٮ۪ٹھاہ حوصلہٕ۔ بہٕ چھُس بالکل پوٚز ونان، بہٕ تھاوٕ پانس پٮ۪ٹھ ربط و ضبط۔ یِتھو پٲغامو سۭتۍ اوس میون یُتھُے ردِ عمل آسان، کیازکہِ میٲنۍ اِرادٕ ٲسۍ سٮ۪ٹھاہ مضبوٗط، مگر پزر چھُ یہِ زِ خۄداے چھُنہٕ یہِ یژھان زِ سون اِرادی قوت گژھِ شٲمِل گژھٕنۍ۔ سُہ ونان چھُ، "بہٕ چھُس تۄہہِ برونٛہہ کنہِ زندگی تہِ تھاوان تہٕ موت تہِ، زندگی ہُنٛد چُناو کٔرِو۔" بہٕ چھَس پننہِ زندگی منٛز پرٛٮ۪تھ دۄہ نوٚو نوٚو ہیٚچھان۔ بہٕ چھَس واریاہ ؤرِیو پٮ۪ٹھ زانان، مگر خۄداے چھُ توتہِ یژھان زِ بہٕ گژھٕ نہٕ یہِ مٔشراوُن۔ خۄداے یہِ حُکم آسہِ کانٛہہ تہِ کٲم کرنہٕ خٲطرٕ دِوان چھُ، تہِ چھُنہٕ أسۍ کامیٲبی سان کران توٚتام، یوٚتام نہٕ أسۍ کرنُک فٲصلہٕ کرو۔ کیٛاہ تۄہہِ بوٗزوا بہٕ کیٛاہ چھَس وَنان؟ مےٚ منٛز چھِ ہیٚچھناونٕچ، تبلیغ کرنٕچ قٲبلیت، مگر بہٕ چھَس نہٕ ییٚتٮ۪تھ دِنٕچ سیوٚد سیوٚد ہٮ۪مت کران، یوٚتام نہٕ بہٕ خۄدایَس مدد منٛگہٕ تہٕ تَسُنٛد اِنتظار کرٕ، کیٛازِکہِ بہٕ چھَس زانان، یہِ یوٚدوَے سُہ میٛانہِ دٔسۍ تۄہہِ سۭتۍ سۭتۍ بولان چھُ، تیٚلہِ یِیِو نہٕ تُہۍ تنگ۔ اَسہِ چھُ سمجھُن یہِ زن بایبلس منٛز یوحنا 15 منٛز چھُ لیکھِتھ، "میانہِ ورٲے ہیٚکِو نہٕ تُہۍ کِہیٖنۍ کٔرِتھ، کِہیٖنۍ تہِ نہٕ، پٔزۍ پٲٹھۍ ہیٚکِو نہٕ کِہیٖنۍ تہِ کٔرِتھ۔" اَسہِ چھُ ضروٗرت خۄداے سُنٛد اِنتظار کرنُک تہٕ تہِ چھُ اَسہِ ہیٚچھُن۔ تہٕ خۄداے سُنٛد اِنتظار کرُن چھُ الگ پہم، پٔرِتھ، مُطالعہٕ کٔرِتھ، دُعا کٔرِتھ تہٕ تس سۭتۍ وقت گُزٲرِتھ۔ اکھ تشریح یۄس مےٚ پٔرمٕژ چھِ خۄدایس مُتعلق، زِ اَسہِ چھُ پٮ۪وان تس سۭتۍ کینٛژس کالس ٹھٔہرُن، تس سٕنٛدِس حضوٗرس منٛز پُرسکوٗن روزُن تہٕ تس یہِ زانُن دیُن زِ تُہۍ چھِو زانان کہِ تُہۍ ہیٚکِو نہٕ پٲنۍ پانے کِہیٖنۍ کٔرِتھ، یوٚدوَے نہٕ تسُنٛد رحم و کرم تۄہہِ سۭتۍ آسہِ۔ اَوٕ کِنۍ چھَس بہٕ تۄہہِ منٛز تِمن حوصلہٕ دیُن یژھان، یِمن یہِ پَے چھُ زِ تِمن چھُ پانس منٛز ربط و ضبط بڑاوُن تہٕ بیٚیہِ چھکھ ضروٗرت ییٚمہِ کتھِ ہٕنٛز زِ تِمن گژھِ پنُن پان کتہِ ہٮ۪کُن رٔٹِتھ۔ خۄداے سٕنٛدِ لفظہٕ دٔسۍ بہٕ چھَس تۄہہِ یقیٖن دیُن یژھان زِ تۄہہِ منٛز چھُ ربط و ضبط تہٕ خۄداوندی ہُنٛد بیول، تہٕ سُہ چھُ تیُتھ چیٖز یُتھ وۄتھن بو دِنہٕ خٲطرٕ تۄہہِ کٲم ہیٚکِو کٔرِتھ پننِس ذاتِ پاکس سۭتۍ۔ مگر بہٕ چھَس تۄہہِ حوصلہٕ یژھان دیُن زِ تُہۍ گُزٲرِو پرٛٮ۪تھ دۄہ وقت خۄدایَس سۭتۍ، بلکہِ پننہِ وقتُک اکھ حصہٕ پزِ تۄہہِ خۄدایَس سۭتۍ صُبحس، دوپہرس تہٕ رٲتۍ کالس خۄدایَس سۭتۍ گُزارُن۔ جان روزِ زِ بہٕ یہِ رُکہٕ ییٚتٮ۪تھ۔ وۄنۍ ؤنِو تُہۍ، کیٛازِ چھُ مےٚ خۄدایَس سۭتۍ وقت گُزارُن؟ کیٛاہ تۄہہِ چھوا میٲنۍ کُرسی مٔشِتھ گٔمٕژ کِنہٕ تُہۍ چھِو وَنان زِ ییٚمہِ ہفتہٕ میلہِ نہٕ مےٚ یہِ کُرسی؟ بہٕ چھَس تیٖژاہ بُڈیمٕژ زِ بہٕ ییٚلہِ تہِ یژھٕ، بہٕ ہٮ۪کہٕ بِہِتھ۔ یہِ چھُ سورُے خۄداے سُنٛد باجر۔ دراصل اوس مےٚ پَرُس کمرس دود تہٕ یہِ اوس اکھ سنجیدٕ مسلہٕ۔ یہِ رَتھ چون رٮ۪تن تام چلان تہٕ اَوٕ کِنۍ کوٚر مےٚ کینٛژس وقتس بِہُن شروٗع، یوٚتام مےٚ اَمیُک عادت گوٚو۔ وۄنۍ چھُ مےٚ خۄش کران۔ مےٚ سوٗنٛچ، واہ، یہِ گوٚو بڑٕ جان، کینٛژس کالس بیٚہنہٕ سۭتۍ چھَس نہٕ بہٕ تھکان۔ اما پوٚز، خۄدایَس سۭتۍ وقت گُزارٕنۍ چھِ سۄ کٲم۔ تۄہہِ چھا میٛٲنۍ کِتاب battle field of the mind پران؟ اَتھ منٛز چھِ کینٛہہ پرٛتھ۔ او، یہِ چھِ میٛٲنۍ ردی سونٛچ۔ سُہ چھُ اکھ مسلہٕ۔ أسۍ چھِ پزرٕ سۭتۍ سٮ۪ٹھاہ حٲران گژھان۔ اَمہِ پتہٕ چھِو تُہۍ چرچ گژھان تہٕ بہتریٖن طریٖقہٕ تبلیغ بوزان۔ تُہۍ چھِو یہِ ہفتہٕ یِژھ کتھ بوزان زِ پتہٕ چھِو تُہۍ سونٛچان زِ کیٛاہ چھِنہٕ کٲم کران۔ تۄہہِ چھو ٹی شرٹ ہیٚژمٕژ، تۄہہِ چھو سی ڈی تہٕ ڈی وی ڈی مٔلۍ ہیٚتمٕتۍ۔ تہٕ تُہۍ چھِو وُنہِ تہِ سونٛچان، میون مسلہٕ کیٛاہ چھُ؟ بہٕ چھُس چرچ گژھان۔ ویسے چھُو تۄہہِ معلوٗم، مےٚ کیٛاہ چھُ ہیوٚچھمُت؟ تہٕ ییٚمہِ خٲطرٕ بہٕ خۄداے سٕنٛز احسان مند چھَس، یہِ چھُ اَمی پرٛژھِ ہُنٛد اکھ حصہٕ، مگر اَسہِ چھُ خۄدایَس نِش گژھُن تہٕ تَس سٕنٛدِس حضوٗرَس منٛز وَنُن، خۄداے، میٛانہِ زِندگی ہٕنٛز کامیاب بناونہٕ خٲطرٕ چھِ مےٚ چٲنۍ ضروٗرت۔ شوٚد ربط و ضبط یوت ہیٚکہِ نہٕ تۄہہِ منٛز تہِ پٲدٕ کٔرِتھ، یہِ تُہۍ یژھان ٲسِو۔ سٮ۪ٹھاہ لوٗکھ چھِ ونان زِ تِمن گژھن مُختٔلِف چیٖز، مگر تِم چھِنہٕ تہِ کران، یہِ زن تِمن تِم چیٖز حٲصِل کرنہٕ باپتھ کرُن پزِ۔ بہٕ چھَس یژھان تۄہہِ حوصلہٕ دیُن زِ تُہۍ کٔرِو یِم دۄشوے پیش یژھان کرٕنۍ، How to Succeed at Being Yourself۔ دراصل چھِ یہِ میٲنۍ پسندیدٕ کِتاب تہٕ اَمہِ سۭتۍ میلہِ تۄہہِ سٮ۪ٹھاہ مدد۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔